وتھ مےٚ اصلٕچ ہاوتم۔ صاحبو، ستھ چھم مےٚ چانی، وتھ مےٚ اصلٕچ ہاوتم۔ ناظریٖن، أسۍ کرو کٲشرٮ۪ن شٲعرن متعلق اکھ سیریز شروع، یتھ ناو آسہِ سٲنۍ گۄنہٕ ماتھ۔ گۄڈٕنِکٮ۪ن دۄن پوسٹن منٛز روزِ سون موضوع شٲعرِ کشمیر مہجور۔ أزکِس پوسٹس منٛز کرو تٕہنٛز زندگی تہٕ عشقیہ شٲعری ڈسکس، تہٕ دوٚیمِس حصس منٛز یِیہِ تٕہنٛز انقلٲبی شٲعری وطنیت تہٕ آپسی بٲیی چارس پٮ۪ٹھ روشنی تراونہٕ۔ حسبِ معموٗل چھُم عرض زِ میٲنۍ پوسٹ روٗزِو براہ کرم لایک تہٕ شیئر کران۔ مہجور صٲبُن اصلی ناو اوس پیٖر زادہ غلام احمد تہٕ مہجور اوسُس تخلص۔ پننِس تخلصس متعلق چھُ ونان، "چھُس لُکو نِش دوٗر پیومُت، چھُم توے مہجور ناو۔ تِم اگر دوٗرن مےٚ نِش، سُہ تہِ دوٗر زحمت تراوتم۔" کٲشرٮ۪ن شٲعرن منٛز چھُ مہجورس اکھ ممتاز مقام حٲصِل۔ مہجور چھُ پرٲنِس تہٕ نٔوِس بنس پٮ۪ٹھ کھڑا۔ تٕہنٛزِ شٲعری منٛز چھُ نوِ زمانُک رنگ تہِ تہٕ برونٛٹھمٮ۪ن شٲعرن ہٕنٛز رٮ۪وایت تہِ۔ نٔوِس چھُنہٕ سُہ تِتھ پٲٹھۍ یکدم اختیار کران زِ باسہِ ہٮ۪ٹھ ہِش لٔج، بلکہِ رٮ۪وایتُک دامن رٔٹِتھ چھُ سُہ نوٚو اپناوان۔ مہجور زاو 1887 منٛز پُلوامہِ کِس مِترِ گوم ناوٕ کِس گامس منٛز أکِس پِرٕ گرس منٛز۔ مول تہٕ موج ٲسِس دۄنوَے تمہِ وقتہٕ کہِ حسابہٕ پٔرۍمٕتۍ لیکھمٕتۍ۔ تِم دۄنوَے ٲسۍ خۄشنویٖس یا ؤنۍتو کٲتِب۔ مہجوٗرنِس خاندانس ٲسۍ پنجابس منٛز 300-400 گرٕ مُریٖد۔ مہجوٗر اگر پننہِ خاندانُک آبٲیی پیشہٕ پیٖر مُریٖدی اختیار کرِ ہا، تٔمِس روزِ ہا نہٕ روزگارُک کانٛہہ تہِ مسلہٕ۔ مگر مہجوٗرٕنۍ غیوٗر طبیعتن زون نہٕ یہِ پننہِ خٲطرٕ مُنٲسِب۔ مہجوٗرن پٔر ابتدٲیی تعلیٖم گۄڈٕ گرِ۔ تتھ وقتس منٛز ٲسۍ ترالس منٛز عبدالعلی گنایی، یِمن تخلص اوس عاشق ترٲلی۔ تِم ٲسۍ اکھ مدرسہٕ چلاوان۔ تتہِ پوٚر مہجوٗر صٲبن دۄن ترٛٮ۪ن ؤرین۔ پتہٕ نِیو تٔمۍ مدرسے الاسلام سرینگرس منٛز دٲخلہٕ، مگر ڈیرٕ نہٕ آسنہٕ کِنۍ تہٕ مٲلی پرابلم موٗجوٗب پیوٚو تس یہِ ادارٕ اَڑؤتی ترٛاوُن۔ پتہٕ گوٚو سُہ امرتسر تہٕ غلام محی الدین ناوٕ کِس أکِس زٲنۍ کارنہِ گرِ روٗزِتھ ہیٚچھِن تٔمِس نِش کِتابت تہٕ لوٚگ پنُن اوزکہٕ کماونہِ۔ امرتسرس منٛز سمُکھ سُہ مولوی عبداللہ بسملس، یُس اردو تہٕ فارسی پٲٹھۍ شٲعری کران اوس۔ اکھتُے سپُد تٔمِس محمد دین فوق صٲبس سۭتۍ تہِ مُلاقات، یُس پننِس جریٖدس منٛز کٔشیٖرِ مُتعلق لیکھان اوس۔ مہجوٗرس سۭتۍ بڑے تس تعلقات۔ پتہٕ کوٚر تٔمِس مہجوٗرن کٔشیٖرِ ہٕنٛدِس تواریٖخ لیکھنس منٛز سٮ۪ٹھاہ مدد۔ پنجابس سپُد مہجوٗرس شُبلی نعمانیس سۭتۍ تہِ مُلاقات۔ 1907 عیسویس منٛز آو مہجوٗر کٔشیٖرِ واپس تہٕ کوٚرُن أکِس پِرٕ کورِ مہتاب بیگمہِ سۭتۍ خانٛدر۔ ؤہرۍ کھنٛڈۍ لوٚگ محکمے مالس منٛز شجر کش تہٕ آو لداخ سوزنہٕ۔ یپٲرۍ گُزریوس بابہٕ صٲب، نوکری ترٲوٕن تہٕ آو گرٕ۔ پنجاب گٔیو پتہٕ روزگار ژھانٛڈنہِ، مگر تتہِ آو واپس۔ ٲخٕر لوٚگ کٔشیٖرِ منٛز پٹھوٲرۍ تہٕ روٗد محکمس منٛز کاوَن منٛز رۄتہٕ مۄغل ہیوٗ، تِکیازِ ہیرٕ پٮ۪ٹھٕ بۄن تام ٲسۍ محکمس منٛز بٹے بٹہٕ۔ سیٲسی تحریٖک سۭتۍ روٗدُس واٹھ، توٕ سببہٕ تہِ میٖجِس نہٕ ترقی۔ ٲخٕر سپُد 1945 منٛز پٹھوٲرۍ پوسٹس پٮ۪ٹھٕے رِٹایر۔ مہجوٗرس اوس فارسی شٲعری سۭتۍ سٮ۪ٹھاہ لگاو۔ اکھتُے اوس اردو پٲٹھۍ شٲعری تہِ کران، مگر ٲخرس توٚرُس فِکرِ کٲشرِ زبٲنۍ ہُنٛد ویلیو کیٛاہ چھُ تہٕ پھیوٗر کٲشرِس کُن۔ سُہ سپُد کینٛژس کالسٕے منٛز شہرٕ گامہٕ مشہوٗر۔ 1918 منٛز کوٚر تٔمۍ محموٗد گٲمی نہِ غزلہِ یارٕ میانیو مارکن منٛز پان ہووُتھ تی پزیا چہِ بحرِ تہٕ اسلوٗبس سۭتۍ رلوُن یہِ غزل لیکھِتھ کٲشرِ شٲعری ہُنٛد دٔسلابہٕ۔ ونتہٕ ہے ویس بے وفٲیی شیوے دِلدار چھا، نازنیٖنن ماہ جبیٖنن قتل و غارت کار چھا۔ کُلہُم پوٗرۍ چھُ مہجوٗرنہِ عشقیہ شٲعری پٮ۪ٹھ محموٗد گٲمی، رسول میٖر تہٕ حبہٕ خوتوٗنہِ ہُنٛد رنٛگ درٛیٖنٛجۍ گژھان۔ وٕچھتو کینٛہہ نموٗنہٕ۔ ژوٚل ہمو روشے روشے، ولو میانہِ پوشے مدنو۔ یا بالہٕ پٮ۪ٹھٕ لایے نادو، پوٚت پھیر ہا شہزادو، مو ژل گۄڈٕ پال وادو، پوشے مت جانانو۔ یا ہا گُلو تۄہہِ ما سا وُچھوُن یار میون، بُلبُلو تُہۍ ژھٲرۍ تون دِلدار میون۔ رسول میٖرنہِ اثرُک چھُ سُہ یِتھٕ کٔنۍ اعتراف کران۔ اتھ دردٕ سوزس پردٕ تُلِتھ گوٚو سُہ رسول میٖر۔ مہجوٗر لٲگِتھ آو دُبارٕ أتی روز۔ مہجوٗرن لیکھۍ دیومالٲیی رنگس منٛز تعشوقہٕ نغمہٕ، یِم سٮ۪ٹھٕے مقبوٗل گٔے۔ مثلاً، ویسیے کیٛاہ ملالہٕ روٚٹ جانانن، جاے تٔمۍ رٔٹ پٔرِستانن منٛز۔ واش ییٚلہِ تٔمۍ کوٚڑ زُلفہِ پہچانن، گاش روٗد ژوٗرِ دُردانن منٛز۔ مُشُکدار واو ژاو منٛز گُلِستانن، جاے تٔمۍ رٔٹ پٔرِستانن منٛز۔ یا نِشاطہٕ بوٗزُم ژٕ بالہٕ دامٕنۍ، کمنٛدٕ ہٮ۪تھ چھُکھ شِکار ژھاران۔ بہٕ شوقہٕ چانے شِکارِ اندر، پنُن ہہِ سرحد ترے ہا لالو۔ یا بوٗزتو یہِ شعر کوتاہ نُندٕ بون چھُ۔ کامہٕ دِو کرِ سٲلہِ ڈل، بوٗزُم شبس گژھِ تیل بل۔ درشنس آبس اندر پمپوش لٲگِتھ پیارٕ ہا۔